پگاہ نابہٕ کارا، کانٛہہ کارا چھِنہٕ گرِ آسان۔ پگاہ بہٕ، مےٚ پتہ۔ چلو نابہٕ کار یورٕ وٕنی گرِ آسان گژھان سکوٗل۔ ہوے، ہے، یہِ کیٛاہ ہو، ہے؟ ہے، یہِ کیٛاہ ہو، کیٛاہ سا؟ ہے، ہے۔ ہے، ما یونیورسٹی، ہے، ٹیٖچر تہِ ڈٔلۍ، تِمن کَتہِ۔ ہے، ڈٔلۍ مےٚ تہِ بٔلۍ، مےٚ چھا کینٛہہ سُہ؟ ہے، گَنٛڈٕ وَنٛڈ تَتہِ چھِ کَتھ اَکھ۔ یَتھ ہَے چھِ سٕژ منٛز۔ اَسہِ نَے چھُنہٕ گَرِکٮ۪ن یادٕے کوٚرمُت۔ اَسہِ ہے آز ٹیٖچرَن اوس کیٛاہ تام بوزناوُن، کیٛاہ تام وَنُن تَتھ۔ یہِ حظ أنۍ مےٚ اوترٕ گَرِکیو چاے منٛز، یہِ چھِ سُے۔ نارٕ پرٛٮ۪تھ چھے، تُہۍ حظ چھِو یی کَران، اَدٕ کیٛاہ؟ وَنُن کَرُن کیٛاہ چھُ؟ سُہ حظ چھِ پَگاہ، تٔمۍ آسہِ ووٚنمُت کیٛاہ تام، اَسہِ کِتابٕے چھَنہٕ سۭتۍ۔ یہِ ترٛاوٕ یَتھ۔ ژےٚ کیٛاہ چھُے یاد کَرُن؟ السلام علیکم۔ سر، ٹھیٖک چھِو حظ؟ وعلیکم السلام۔ بیٹا، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ سر، ٹھیٖک حظ، تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ حظ؟ اچھا۔ اچھا۔ تہٕ کیٛاہ ٲسۍ أسۍ راتھ پَران؟ اے سر۔ سر، ژےٚ چھی نا یاد أسۍ کیٛاہ ٲسۍ پَران؟ ژےٚ چھی نا یاد، ژےٚ۔ نہ، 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 بہٕ چھُس وٕچھان تُہۍ کۭتیٛاہ چھِو پَڑھا لیکھا، تُہۍ کۭتیٛاہ چھِو گَرِ محنت کَران، بیٚیہِ بِہِو سیوٚد، یہِ کَپٲرۍ بہٕ حظ وَنے پوٚز کَتھ اَکھ۔ بِہِو یِتھ کٔنۍ، بِہِو لٲنہِ منٛز۔ یَتَتھ بیٚہہ، یَتَتھ بیٚہہ، یَتَتھ۔ ژٕ وَتھ ہَتَتھ۔ سیوٚد بِہِو۔ کیٛاہ چھُ بیٚیہِ کَتہِ ژےٚ؟ سیوٚد آس رَٹان۔ آ، بہٕ حظ وَنے کَتھ اَکھ۔ اچھا۔ بہٕ حظ گٔیَس یور راتھ یور گٔژھِتھ۔ مےٚ حظ گٔے گۄگلَن گاسہٕ اَننَے۔ اچھا۔ گاسہٕ اَننہِ، بہٕ وَنے پوٚز، مےٚ چھَنہٕ پَے۔ ٹھیٖک، ژےٚ چھا پَتہ، ہے؟ اَہَن حظ، سر۔ مےٚ اوس پَرُن، ژےٚ ووٚنتھٕے نہٕ مےٚ اَتہِ پٮ۪ٹھ۔ ژےٚ کَتھ لاجی ٹوٗپۍ؟ زَن آسہِ اَسہِ وَنٛدٕ۔ اے، سر، ییٚمِس حظ چھِنہٕ پَیی کیٛاہ چھُ پَرُن۔ تُہۍ حظ چھِو نابکار۔ یہِ حظ چھُنہٕ بَلاے وۄنۍ، تَلاے ہوم ؤرٕک ہٲیِو۔ سُہ حظ چھِ گَرِ ہوم ؤرٕک کیٛاہ گوٚو؟ ہے، ہوم ؤرٕک ہا؟ راتھ یہِ وَنان مکان کیٛاہ تھام، سُہ حظ چھِ گَرِ، بہٕ حظ آو وَلہٕ حظ۔ ہوم گوٚو نہٕ حظ اِنٛگلِش پٲٹھۍ، کیٛاہ حظ اِنٛگلِش پٲٹھۍ مکان؟ کٲشِر پٲٹھۍ آسہِ سا راتھ نابکار۔ اچھا، ہوم ؤرٕک حظ، ہوم ؤرٕک۔ ہے، مےٚ حظ مۄکلٲو گَرَس مکانَس کٲم وٲم۔ سر۔ وۄنۍ دَپُن، ہا، یہِ کیٛاہ چھِ اَسہِ کٔرمٕژ؟ وٕچھ حظ سر۔ اَہَن یوکُن۔ اَسہِ چھِ پٮ۪وان واپَس تھاوٕنۍ۔ 10 منٛز اوسُے تۄہہِ مارکَس۔ یہِ کیٛاہ چھُ لیوٗکھمُت؟ مما نینی، یہِ چھِ مٔنی۔ سر، گژھان حظ چھِ غلطی، ہاے، ہاے، ہاے۔ یِتھ کٔنٮ۪تھ چھِ مٔنی، ہا؟ مما نینی چھَنہٕ کینٛہہ۔ ہا، وۄنۍ گٔیے ژےٚ ییٚتہِ تہِ غلطی۔ یہِ چھَنہٕ دیر تہٕ کینٛہہ، یہِ چھِ دیر۔ اے، مےٚ حظ ہیٚچھے مےٚ تھار لیکھُن، ژٕ کر شُکُر، ہیٚچھ مےٚ تھیر، تھیر۔ وۄنۍ گٔے ژےٚ 10و منٛز زٕ غلطی۔ 10و منٛز گٔے ژےٚ ٲٹھ۔ اے، شُکُر، اے، گَرِ ترٛاو، پَکھ سا ژٕ، پَکھ سا ژٕ، وۄتھ سا تھوٚد۔ اَدٕ سا نابکار، اے، اے، نابکار۔ اے، گژھ حال کیٚنٛہہ۔ وۄتھ سا تھوٚد۔ اوے۔ وۄنۍ کیٛاہ چھُے کوٚرمُت؟ راتھ ژےٚ کٲم، تَلہ۔ یہِ کیٛاہ چھُ لیوٗکھمُت؟ رَبڑ؟ یہِ اوس نہ حظ کیٛاہ تام رِپورٹ شیٖٹ کیٛاہ تام بَلاے۔ تی حظ چھُ یہِ۔ ہے نابکارا۔ مےٚ حظ چھِ برابر۔ کاربن ڈاے آکسایڈ۔ سر، بہٕ حظ وَنے کَتھ اَکھ۔ یہِ چھُ کیٛاہ؟ کیٛاہ دٔلیٖل چھِ؟ مےٚ حظ باسان، یہِ چھُ سوے کانٛگرِ جان کوٚرمُت۔ اے، مۄکلاو حظ جلدی چَک کٔرِتھ، پَرُن حظ چھُ ژیٖر حظ گوٚو، گَرِ حظ چھُ گوٚبرَن ترٛاوُن گاسہٕ آسان، پھَل دیُن۔ تھاو حظ سر۔ لیکن حظ۔ یہِ کیٛاہ چھُ لیوٗکھمُت یَتھ؟ اَمہٕ کۄل، یہِ چھُ الکوحل۔ اے، چاروایہِ۔ اے، أمۍ حظ ژھٕنے اَمہٕ کاک وٕچھ نہ حظ راتھ، أمۍ چھَنہٕ سُے۔ اے، بہٕ حظ چھُس تٔمِس کامہِ۔ گٔے ٲٹھ مارکس، مطلب، یہِ گوٚو میچ گوٚو ٹاے، تۄہہِ چھُ دۄنوَے ہی مارکس، بیٚہہ سا پَتھر۔ ٹاے گوٚو مے۔ اچھا، پَرناو حظ وۄنۍ۔ وٕنی میڈم پَرناوِ نہٕ پانَے۔ اچھا، ژےٚ کیٛاہ چھِ کَرُن؟ مےٚ چھِ کٲم، مےٚ چھِ اچھا، تُہۍ بس گٔژھِو پِکَس بدلاو حظ۔ شُکریہ، شُکریہ۔ بدلاو حظ۔ ہے، نہ، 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 دُعا، دُعا کَر۔ بہٕ نہ حظ دِمَے نہٕ ژےٚ حظ، ہُہ۔ نہ حظ، نہ، شُکریہ۔ بہٕ نیرٕ وٕنکیٚس، ہا، مےٚ چھِ آفِسَس منٛز کٲم، مےٚ چھُ واتُن بیٚکِس جایہِ، مےٚ چھُ زونَس پٮ۪ٹھ گژھُن، ہا؟ اس لیے اَتہِ حظ چھُ دۄہَس آسان زونَس پٮ۪ٹھ گژھُن، یہِ۔ مےٚ یورٕ ژٕ دِ پانَے کَلَس، ہا؟ بِہِو گوٚو۔ بِہِو، بِہِو۔ توتہِ کھیوٚو وۄنۍ۔ بوز کَتھ، بہٕ سوزٕ بیٛاکھ یار۔ مےٚ نِش پٔرِو تُہۍ، تۄہہِ چھو کٲم، بیٚہہ، بہٕ نیرٕ، بیٚہہ ژٕ أتی۔ ہے، بیٚہہ أتی، ہے۔ مےٚ چھَنہٕ کاپی یاد ژےٚ۔ مےٚ چھُ باسان، یُس یہِ لٔڑکہٕ چھُ، یہِ چھُ یِہوٚے شِکسا ہیوٗ کیٛاہ تام۔ أسۍ کیٛاہ بَنہِ ییٚتہِ چھِ بٲے۔ السلام علیکم۔ Where are you from? بہٕ حظ چھُس وَنان، یِتھ پٲٹھۍ حظ، یِتھ پٲٹھۍ حظ۔ Why you telling me? Where are you from first? Where are you from? چھُو پَران؟ Hey, yeah, bro. Why you telling me? کیٛاہ؟ کیٛاہ وَنان telling me? I telling you, so where are you from? کیٛاہ وَنان لَگ پھلان وَنان؟ کیٛاہ وَنان لَگ پھیران؟ Yeah, what are you telling, man? I don't ژٕ کَتہِ چھُکھ؟ speak your language. ژٕ ما گورکھا؟ Why you talking me? کیٛاہ touching me? Are you from? I telling you, where are you from? کیٛاہ وَلہٕ بہٕ چھُسے وَنان فراق لال۔ وَن ژٕ کیٛاہ یَژھان، یَژھان کیٛاہ ژٕ وَنُن؟ بۄچھِ لٔج یا، بۄچھِ لٔج یا، بۄچھِ۔ Yo, bro, why you telling with me? I don't understand your language. کیٛاہ I don't understand your language? یَژھان کیٛاہ ژٕ وَنُن؟ سیوٚدُے وَن مےٚ کٲشِر پٲٹھۍ۔ I don't کچھ نہیں telling you. چپ کر دیں۔ بیٚیہِ چُپ تیٚلہِ کر دِنۍ، کر دِنۍ، پَتہٕ دِنۍ، کر دِنۍ۔ Bro, man, what is telling you? I telling you, where are you from? ہے، ترٛاو پَتہٕ ہے، کٔڑِتھ ہے، خبر کُس ہے، گور نہ کَرو۔ یہِ چھا ٹھیٖک؟ السلام علیکم میڈم، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ حظ، وارٕ پٲٹھۍ حظ، زَرِ پٲٹھۍ حظ؟ میڈم کَتھ اَتھ ہاوان؟ ہے، ساری، ساری میم۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ چھِو حظ؟ آ، ٹھیٖک، بہٕ چھُس، ژٕ چھُکھا ٹھیٖک؟ اَہَن حظ، ٹھیٖک حظ۔ یہِ کُس آمُت؟ مےٚ باسان، مےٚ چھُ گۄڈٕنِچ لَٹہِ آز وٕچھمُت۔ یہِ حظ چھُ نوٚو سٹوٗڈنٛٹ کُس؟ یہِ کُس بَلایا چھُ آمُت اورٕ؟ مےٚ چھُنہٕ یِوان سَمجھ، مےٚ چھُ باسان۔ Why you telling me? مےٚ چھُ باسان، یہِ چھُ اِنٛگلِش کَران۔ Please. ژےٚ چھُے حظ أمِس گورنر کَلسُن دِوان سَمٕجھ؟ مےٚ پَزِ ژٕ ٲٹھ دۄہ فیل لٔجمٕژ، تَمہِ دۄہ بیٚہہ پَتھر۔ پَرناو حظ۔ Please talk to me in English, man. پَکھ حظ، پَکھ حظ، I don't understand your language. ہاں، آج کیا پڑھنا ہے، ہاں؟ میں پڑھوں کیوں آج؟ I don't understand. Please talk to me in English. English, English, English. O, English نا، English, English. What is talking with me? I don't understand. آ، اِنٛگلِش وَنان، اِنٛگلِش۔ گور ہا کَلان، مےٚ کیٛاہ کَتہِ؟ تُل حظ میڈم، ژٕ بَناو کلاس، أمِس کَڑِ گور ہا کَلان، مےٚ کَتہِ پَرَس۔ بیٹا، stand up. That is Beta, where are you from? I'm from Japan. اچھا۔ What your name? My name is Max. Max and I'm from Japan. Okay, okay, بیٹھو، بیٹھو۔ اوہ، اوہ، اوہ۔ تقصیٖر۔ میڈم، پَرناو حظ کلاس، یہِ تُلُکھ أمِس گور ہا کَلسٕے پٲٹھۍ اورٕ یورٕ پَرُن۔ اے، کُس بَلاے چھِ؟ گۄڈٕ ؤنۍ تہٕ مےٚ پَرُن کیٛاہ آز؟ مےٚ چھُنہٕ پانَس یاد۔ اَسہِ حظ چھُ پَرُن الف بے۔ اَسہِ حظ چھُ فُل آز ریٚچھِو تَتھ۔ الف بے؟ اَہَن حظ۔ اے، وُمُر وٲژٕو تۄہہِ پَلان، یہِ کیٛاہ چھُ؟ کیٛاہ چھُ اَتھ تھٲومٕژ؟ اے، بہٕ پَرناوو یِتھَے پٲٹھۍ تہِ، آز آسہِ نہٕ چاکھ تہِ سۭتی۔ یِم آسہِ چاکھ تہِ گَرِ۔ أنِو آز ییٚتہِ پٮ۪ٹھ، ہا؟ نوٗن، ہا؟ اَسہِ چھُ نوٗن پٮ۪ٹھ تھاوُن۔ اچھا، پٔرِو نوٗن۔ نوٗن۔ نوٗن، نوٗن، نوٗن۔ او، نوٗن ہے، نوٗن پَرُن۔ پٔرِو واو۔ واو۔ واو، ٹھیٖک، beautiful، ٹھیٖک، gorgeous۔ گوٚو تھا کَتھ؟ تٔمِس بیٚیہِ ژےٚ پَتہٕ مےٚ ہیوٚکمُت۔ بیٚیہِ چھِ آسان Why you speak with me? واو، واو۔ واو، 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 نوٗن، واو۔ واو، ٹھیٖک، beautiful۔ آ، واو۔ پَکھ حظ، پَکھ حظ، پَکھ حظ برٛونٛہہ کُن، یہِ چھُ گورا کَلَے۔ یہِ کیٛاہ اَمہِ پَتہٕ؟ ہے۔ اَسہِ آسہِ لیوٚکھمُت۔ ہے۔ Hey, hey, what is your name? Hey, what is your name now? یہِ کیٛاہ زَنان؟ یہِ کیٛاہ زَنان؟ Hey. مےٚ چھُنہٕ یِوان پانَس سَمٕجھ کیٛاہ وَنان ژٕ۔ Hey. You. You, woo, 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 یہِ کیٛاہ گوٚو؟ Hey, you telling me, hey, hey, کیٛاہ گوٚو؟ ہتَے آسو نا، ہتَے۔ مےٚ پَکنو پٔرِتھ، بہٕ یِمہٕ یورٕ، تُہۍ کٔرِو گۄڈٕ پانہٕ اَکھ مِنَٹ، میڈم جی، یہِ کیٛاہ وَنان یہِ؟ ہے، یہِ کیٛاہ چھِ وَنان ہتَے؟ He is telling me, wow, she is beautiful. And ژےٚ کیٛاہ تَگی سنٛبھالُن؟ ژٕ چھُکھ یَتھ کلاسَس۔ مےٚ حظ ٲس کَتھ، بہٕ گژھٕ۔ آ، بہٕ نیرٕ، بہٕ نیرٕ، سنٛبھالُن ژٕ پَنٕنۍ۔ ژٕ وَن گۄڈٕ مےٚ اَکھ کَتھ، ژٕ وَن تہٕ گۄڈٕ مےٚ اَکھ کَتھ۔ ژٕ کیٛاہ وَنان یہِ ہے؟ ژٕ کیٛازِ وَنان أمِس ہتَے؟ No, I don't understand. Please talk in English first. ہے، ہے، ہے کیٛاہ گوٚو؟ Hey, hey, he telling me not, hey, hey. ہے کیٛاہ گوٚو؟ سیوٚد حظ وَنان ہتَے۔ What is ہتَے؟ ہے، ژےٚ آسہِ مےٚ نِش کٲشُر وۄتھ، گۄڈٕ ہٮ۪کان، وۄتھ، نیرٕ، نیرٕ، نیرٕ۔ What is نہ، ژٕ وٕچھ مےٚ میٛٲنِس کلاسَس۔ Why? What is, I don't understand his language. Talk to me.